Bismillahirrahmanirrahim. Assalamu alaikum, Nazirun Kiram. Nazirun Kiram, ak hoş kabri. Sanyan vatni ezizken bayan te benin khatır. Yem khoishman da asanız. Hajj to umrah gasna khatır. Hajj to umrah service. Al Bakkah tour and travels. Yem hajj to umrah services provide chikaran. Har ekis fardas khatır. Or yes commitment chik asan karmusaz. Inshallah rahmat ak pachu bar puras utra. Or sariu khat board benefit users hajj and umrah asmat chu. Aski ashi kasan hajj sahiban sanyan. Timun chit ak pachu chiz pema ani. Yatmas vari am mashakat chip pema. Sum sari chiz chi bananas. Al Bakkah tour and travels nish. Chahe tatmas khazar asan zorat. Abi zamzam asan zorat. یا اسلامک تم ساری چیز یم ایت پنن ٹاٹن خطر اک عمرہ گسن بول بو یا حجس گسن واجن بین چ انانس پنن ٹاٹن خطر اندر کین وشو کم کم چیز چ تہ ہاو ساری ائٹمز اور حج اینڈ عمرہ سروس سچیت پرووائڈرز گسان السلام علیکم برادر اسی وین تو اخ شو تو حضور حج اینڈ عمرہ سروس پرووائڈ کرا بی چھ ساری خطر مے باسن شو گڈنک چانس یت حجس تو عمرہ گسن والن ماجن بینن یا باین سانن خطر چھ ساری خطر بہترین موقع تمن چھ تک پر چیز کرنچ کیری کرنچ ضرورت کہین یت مس اک واریہ دقت اس گسان اکس حج صاحبانس یا عمرہ اس گسن ویلس یت کم کم چیز چھ تائی یم حج پٹ اکس لازمی چھ آسان انن بہ چھ مین چیز چھ یم تک پٹ انن چھ آسان اس تت مچ چھ اس مثال سا آب زم زم تم بوتل آسان تت چھ خضر آسان مسواک چھ آسان سرمشیم انان تت پٹ بکور چھ انان جائے نماز چھ انان تسبی چھ انان اچھ ہر کانہ چیز تھومت یس تہ زیرو پہ چیز ضرورت چھ آسان تم چھ اس تھومت عطر چھ اس تھومت ہر کانہ برانڈ تھومت یم اس دوبی پہ تہ انان مس ممبئی پہ تہ انان مس سعودی پہ تہ انان مس ہر کانہ برانڈ چھ اویلیبل تھومت اچھ ٹوپ تہ تھائی مس کتاب تہ تھائی مس یس تہ حجس ضرورت چیز چھ ایون کہ اتہ تمن چھ خضر بالکل کلمی خضر یم تت چھ اچھ یم اویلیبلٹی یت سٹور تھومت ہر کانہ چیز اس سٹور تھومت یم مس بیگ ویگ چھ اس تھوان چھ جائے نماز یم مستلبس مس یمن چیز یم تہ چھ تت لگان چٹا چھ لگان اچھ سورُے ایویلیبلٹی ییٚتہِ تھوٚمُت اَسہِ چھِ ویس کوٹس تہِ ییٚتہِ تھٲیمٕتۍ اَسہِ چھِ ماز جام تہِ تھوٚمُت اَسہِ چھِ أترٕ تہِ تھایمَژٕ ہر کانٛہہ چیٖز اَسہِ چھِ زیتون تہِ تھوٚمُت اِوٕن کہِ یِم زیتون تیٖل چھِ تَتہِ اَنان سُہ تہِ چھُ اَسہِ تھوٚمُت ایویلیبٕل یِم تہِ حٲجِن تَتہِ اے ٹُو زَڈ چھِ اَسہِ تھوٚمُت اَسہِ چھِ الحمدُاللہ سُما الحمدُاللہ اے ٹُو زَڈ فیسَلٹی ییٚتہِ تھایمَژ ضروٗرت چھِنہٕ تَتہِ سُہ چھُ گژھان یِمن ہیٚکٹِک بِچارن تَتہِ پٮ۪ٹھ تُلُن پَتہٕ تَلٲشی پَتہٕ چھِ ہُہ چھُکھ نہٕ دِوان 15-30 کِلوٗ ہیوٚر دِنہٕ اَنان یَتھ منٛز حٲج بِچار چھِ پریشان گژھان یِمن چھِ تَتہِ دِوان یہِ 30 ریل 24 ریل تِم گٔے 4 ہَتھ تہِ کیٛاہ تھام أسۍ چھِ ییٚتہِ کٕنان یہِ 3,500 رۄپیَن ایویلیبٕل تَتہِ کھۄتہٕ سَستہٕ چھِ أسۍ یِم ہٮ۪کان نہٕ ویرِفاے تہِ کٔرِتھ تَتہِ کھۄتہٕ چھِ جاے نٮ۪ماز تھاوان سَستہٕ تَتہِ پٮ۪ٹھ کیری تِکیازِ یُتھُے سون حٲج صاحبان چھُنہ تَتہِ پٮ۪ٹھ یِوان سُہ اَنہِ کَم سے کَم 30-40 پیٖس تِکیازِ تٔمِس چھُنہٕ آسان أکِس دیُن کِہیٖنۍ تٔمِس چھُ آسان واریاہَن دیُن کیوں کہِ اَسہِ چھِ یِم تَتہِ یِم چیٖز فیسَلٹی تۄہہِ کوٚر مےٚ عرض گۄڈٕ تہِ اَسہِ چھُ تھوٚمُت ہر کانٛہہ اے ٹُو زَڈ یَتھ منٛز چھِ لۄکچہِ جاے نٮ۪ماز تِم تہِ مَچہِ تُرکی ہِنٛدۍ چھِ اَسہِ اَکھ بیٛاکھ برٛینٛڈ اوٚنمُت تُرکی ہُنٛد یہِ تہِ چھُ اَسہِ تھوٚمُت ایویلیبٕل یِم اَسہِ تُرکی ییٚتہِ پٮ۪ٹھ چھِ واتان یِم فارِن پٮ۪ٹھ تہِ چھِ اَسہِ اَنناوان مال یِم چھِ اَسہِ تھٲیمَژ ایویلیبلٹی اے ٹُو زَڈ ییٚتہِ کہِ سٲنِس حٲجِس گژھِ نہٕ سُہ گژھِ نہٕ سَفر گژھُن سُہ گژھِ کینٛہہ سُہ کہِ عبادت کَرنہِ گژھُن ہلکہٕ یورٕ تہِ تورٕ آبہِ زَم اَسہِ تھوٚو سورُے ییٚتہِ ایویلیبلٹی آبہِ زَم زَم تہِ کوٚر اَسہِ ییٚتہِ یا یُس اَسہِ جِدا پٮ۪ٹھ کَرنو بٲتلَن 50 ml منٛز پیک سُہ واتہِ الحمدُاللہ ووت اَسہِ اوس اوترٕ سٹور ییٚتہِ سُہ مۄکلیو وۄنۍ واتنو بیٚیہِ تہٕ تِمن چھُنہٕ سُہ تہِ کَرُن کینٛہہ بِلکُل ناظرین کرام یہِ ویٖڈیو کٔرزیو شِیر ییٚمہِ ویٖڈیو سۭتۍ ہیٚکہِ واریاہَن بایَن فٲیدٕ وٲتِتھ اَسہِ اوس گژھان کٲم یُتھُے أسۍ حجَس ٲسۍ گژھان یا عمرہ کَرنہِ ٲسۍ گژھان سٲنۍ رِشتہٕ دار دوس رفیٖق پَتہٕ اوس تِمن تَتہِ پٮ۪ٹھ پیٚوان واریاہ بوٚڑ سامان حظ تُلُن 5 رِشتہٕ دارن خٲطرٕ جایہِ نٮ۪مازِ آبہِ زَم زَم تسبیح یا دیٖگر آیٹَمٕز وۄنۍ چھَنہٕ بِلکُل تِم تَتہِ پٮ۪ٹھ تارنٕچ ضوٚرَتھ کِہیٖنۍ ییٚتی بَنیو تۄہہِ حظ سُہ کَتٮ۪تھ بَنہِ اَل بَکَہ ٹوٗر اینٛڈ ٹرٛاولٕز یُس حظ بَژھپورِ چوکَس منٛز چھِ یِم اَکھ سٔروِس تہِ چھِ پرٛووایڈ کَران حظ عمرہ سٔروِس تہٕ حج سٔروِس حظ ییٚمِچ بُکِنٛگ وٕنکیٚنَس تۄہہِ چَلان چھِ خواہِشمنٛد اَفراد آسان تِم ہٮ۪کَن اَل بَکَہ ٹوٗر اینٛڈ ٹرٛاولٕز سۭتۍ حظ رٲبطہٕ کٔرِتھ اور اَکھ ہٮ۪کَن تِم حظ ییٚمہِ کہِ ذٔریعہٕ حظ حجَس تہٕ عمرہَس حظ گٔژھِتھ اور یۄس کوٚمِٹمٮ۪نٛٹ آسٮ۪کھ کٔرمٕژ اِنشاء اللہ رحمٰن سۄ آسہِ بِلکُل حظ بَرابَر حظ سوے شِکایت آسہِ نہٕ کِہیٖنۍ اور تَمہِ پَتہٕ تَتہِ پٮ۪ٹھ چیٖز تارنٕچ چھَنہٕ بِلکُل تہِ ضوٚرَتھ حظ کِہیٖنۍ ہر اَکھ آیٹَم بَنہِ اَل بَکَہ ٹوٗر اینٛڈ ٹرٛاولٕز نِش چاہے آبہِ زَم زَم آسہِ ضوٚرَتھ تسبیح آسہِ ضوٚرَتھ یا اَسہِ آسان خٔزٕر ضوٚرَتھ جایہِ نٮ۪مازِ آسہِ ضوٚرَتھ ہر اَکھ چیٖز حظ مےٚ ؤنۍ تو تُہۍ حظ کٔژ مان ژٕ کَر پٮ۪ٹھ گژھِ لَگہِ وۄنۍ یہِ بُکِنٛگ سٹاٹ یہِ کوٚر اَسہِ 1 نومبر پٮ۪ٹھ بُکِنٛگ اَسہِ آسہِ الحمدُاللہ اَسہِ واریاہ پاسپوٹ تہٕ 1 نومبر تہِ آسہِ اَسہِ میچ اَسہِ آسہِ ڈیسمبرَس منٛز تہِ میچ جَنؤریَس منٛز فیبَس منٛز تہِ آسہِ بیٚیہِ آسہِ اَسہِ آسہِ ماہِ رمضانَس منٛز تہِ میچ یِمَن 4-5 رٮ۪تَن چھِ أسۍ نِوان أسۍ کَرو آنوٲڈٕس اَمہِ برونٛہہ أسۍ نِمو اَکھ حجہِ پَتہٕ تہِ نِمو أسۍ میچ مگر
گرمس من تیزہ پراپر تک 54 ڈگری گرمی اس نومبر ڈسمبر جن تک 31 ڈگری یت کیس رت کول چھسا تم نارمل ٹیمپریچر یت مز ہجس دقت چھ گسان کہین سمبال سن سروس اس اے ٹو زڈ کان کی شکایت جس تے سیت کمٹمنٹ کرو سائز برابر اس من تو تو اگر کان بوے سون اس انٹرسٹڈ سو اس یسان البکا ٹور اینڈ ٹراولز کی ذریعہ حجس اس عمر اس انشاءاللہ رحمان گچھن تمس کوت چھ واتن تمس کتھ پٹھ چھ رابطہ تمس چھ مین روڈ بسپورا بیچ سن نمبرنگ الحمدللہ اچ پنن دی پیج انسٹاگرامس مز چلا فیس بکس مز البکا ٹور اینڈ ٹراولز تم چھ سن نمبر دت سو ایک اس رابطہ کرت اس ایک فون کر اس ایک فون پر آن لائن بکنگ تہ کرت تا کن سو یوتت یی تہ گڈ سو ایک اس فون پر تہ بکنگ کرت اچ مین چوک مین روڈ سی پر چھ اس آفس جس اندر گام ساڈن وڈن ضرورت یی چھ مین سی پر ناظرین کرام یی چھ سروس البکا ٹور اینڈ ٹراولز یم حج اینڈ عمرہ سروس پرووائڈ چھ کران سوچ کران ایڈیشنل یمو تھومت بیاکھ آفس یتھ مز ساری تم آئٹم تہ بنو یم اکس حاج صاحبانس یا عمرہ گژھن ولس سنس بھس تت پہ تارن پہ یتھ مز تمس تتھ مز پریشانی آسان یہ کس تام کلو کیری کریں کس تام کلو کیری کریں تم چھ بالکل تہ ضرورت ون کہین اور تھی ہوں اکسی جائے ساری آئٹمز السلام علیکم ورحمۃ اللہ وبرکاتہ الحمدللہ سما الحمدللہ سن ٹور اینڈ ٹراول ایجنسی البکا ٹور اینڈ ٹراولز مین روڈ بسپورا اس مز اس عمرہ حج سروس زدہ پہ الحمدللہ الحمدللہ اس زدہ پہ یت ایجنسی مز کام کران اس آئی زن شکایت کہ یت کہ باقی حجن ونان شہ ہت میٹر ست ہت میٹر پہ تاؤں باہ شیت ژودہ شیت ان بچارن تک مشقت گسان سما الحمدللہ سما الحمدللہ اس تہ آز تان سن کمٹمنٹ گئی یت اس سما اللہ تعالیٰ تہ دت اس مز اس ساتھ سن کمٹمنٹ گئی برابر اس تہ اس حجس یت ون کتیا دور مکہس مز کتیا ہت میٹر چھ ثہ دور مدینس مز کتا چھ ثہ دور اس کور برابر پن کمٹمنٹ ونک تان زان چی شکایت الحمدللہ وان لج اس سروس بی بکنگ گسی نومبر ڈسمبر جنوری فروری مارچ یم تہ اس خاج صاحبان یم اس رابطہ یسان کرن اس تہ اس فیسلٹی اس تہ اس کمٹمنٹ دمو تتھ پہ اس برابر تم کران پن پاسپورٹ البکا ٹور اینڈ ٹراول آفسس پہ دستیاب بیچ اس امیک دیم آفس نیر قریشی کبابس نش تت من یم تہ حاج صاحبان تت پہ مشقتس گسان سامان تلن سہ تت سوری دستیاب اے ٹو زڈ